گوٚو جعل، ییٚلہِ نبوتُک اعلان کوٚر جناب رسول اکرم صلی اللہ تعالیٰ علیہ وسلم، اعلان کران کران گوٚو لُکھ چھِ ایمان انان۔ حضرت رسول اکرم صلی اللہ علیہ وسلم ایمان انان، ییٚلہِ گٔے اضافہٕ گوٚو دۄہ کھۄتہٕ دۄہ ایمان انان۔ ابو جہل گوٚو پریشان، دوٚپُن، "ابا، وۄنۍ کیٛاہ بنہِ؟ دۄہ کھۄتہٕ دۄہ چھِ لُکھ ایمان انان تہٕ أسۍ کیٛاہ کرو؟" أمۍ تُل قلم کاغذ تہٕ أمۍ لیوٚکھ خط مُلکہِ یمنہٕ کِس شخصس۔ أمِس اوس ناو حبیب یمنی۔ کیٛاہ اوسُس ناو؟ نہ، کتھ کٔرِو سٲری۔ أمِس اوس ناو حبیب یمنی۔ یہِ اوس یمنُک وٲلی، ذمہٕ دار۔ أمِس ییٚلہِ خط لیوٚکھُن، دوٚپنس، "ہے، ییٚتہِ چھُ شخص اکھ آمُت، یہِ چھُ دپان بہٕ چھُس نبی، أمۍ کوٚر نبوتُک اعلان صلی اللہ علیہ وسلم، یہِ چھُ ایمان انناوان دۄہ کھۄتہٕ دۄہ لوٗکن، لہذا ژٕ ولہٕ، لہذا ژٕ ولہٕ۔" حبیب یمنیَن تُل وۄنۍ قدم کتہِ پٮ۪ٹھ؟ یمنہٕ پٮ۪ٹھ۔ تیٚلے چھُو کتھٕے کران۔ یہِ آو یمنہٕ پٮ۪ٹھ پکان پکان کوٚت ووت؟ مکہ معظمس منٛز۔ ییٚلہِ مکہ معظمس منٛز ووت، ابو جہلس سۭتۍ کوٚرُن ملاقات، دوٚپُن، "ابو جہلو، ہتا مےٚ وَن کیٛاہ دٔلیٖل؟" دوٚپُن، "ناو یِتھ پٲٹھۍ چھُ راز۔" دوٚپُن، "بُلاوُن جناب رسول اکرم صلی اللہ تعالیٰ علیہ وسلم، تَلَس بُلاوُن یہِ محمد ابن عبداللہ صلی اللہ علیہ وسلم۔" ہاے کائناتُک تاجدار، ییٚلہِ مسیح وٲژ، یہِ ما درٛاو کَرِ کُنُے زوٚن، أمۍ اوٚن پنُن یارِ غار سۭتۍ۔ کیٛاہ وَنان سۭتۍ؟ یارِ غار۔ گۄڈٕ چھُ ابو بکر یمنہٕ پٮ۪ٹھ چھُ آمُت مہمانا، ملاقات کرو۔ ییٚتہِ چھُوا سٲری؟ رسول اکرم أنِو تشریف۔ یمنُک یہِ ووٚتھ وٲلی ذمہٕ دار، أمِس اوس ناو حبیب یمنی۔ دوٚپُن، "اَسہِ حظ بوٗز تُہۍ چھِو ایمان، ییٚلہِ اَسہِ حظ چھُ بوٗز تُہۍ چھِو نبوتُک اعلان کوٚرمُت، تُہۍ چھِو وَنان أسۍ چھِ نبی۔" اہن حظ، رسول اکرم صلی اللہ علیہ وسلم۔ کانٛہہ معجزہ؟ ژےٚ کیٛاہ چھُے ضروٗرت؟ دوٚپُن، کر حظ زوٗنہِ زٕ ٹُکرٕ، اِشارٕ کوٚر رسول اکرم صلی اللہ علیہ وسلم۔ زوٗنہِ زٕ۔ بیٚیہِ کانٛہہ سوال؟ اہن حظ، بیٛاکھ سوال۔ دوٚپُن، سوال تہِ تھاو أتی، جواب تہِ تھاو أتی، سوالس بوز جواب یورے، سوال تہِ بوز یورے۔ سبحان اللہ۔ سوال تہِ بوز یورے تہٕ۔ مےٚ دوٚپمَس، میانہِ تاجدارا، ہتو بال لگے بلاے، یہِ یمنہٕ مےٚ گوٚمُت تہٕ ژٕ چھُکھ مکس منٛز روزان۔ ژےٚ کتہِ حظ اوسُے نعوذ باللہ معلوم؟ دوٚپُن، کہاں کیا ہو رہا ہے، سُہ چھُ سورُے زانان محمد رسول اللہ۔ أوتيت بمفاتيح خزائن الأرض۔ تمام رویہِ زمین چہِ کۄنٛزٕ کٔرۍ مےٚ پروردگارن حوالہٕ۔ ژٕ کیٛاہ دپان بہٕ کیٛاہ زانہٕ؟ بہٕ زانہٕ سورُے۔ کشمیر میں کیا ہو رہا ہے، یہِ چھُ سورُے زانان رسول اکرم۔ صلی اللہ علیہ وسلم۔ کائنات کے کونے کونے میں کیا ہو رہا ہے، وما هو على الغيب بضنين، غٲب دان چھُ رسول اکرم۔ کانٛہہ ما کرِ نبی صٲبنِس غٲبس انکار؟ نبی چھُ غٲب دان۔ نبی چھُ، ہے ؤنِو سٲری، نبی چھُ غٲب چہِ خبرٕ ونان صلی اللہ علیہ وسلم۔ حبیب یمنی آو یمنہٕ پٮ۪ٹھ مکس ووت، مکہ منٛز چھُس ونان رسول اکرم صلی اللہ علیہ وسلم، بوز، چون دوٚیِم سوال کیٛاہ چھُ؟ وَن حظ۔ دوٚپنس، ژےٚ چھے خۄدایَن کوٗر دِژمٕژ، نہ چھِ تٔمِس نَریو کِنۍ تہِ موزوٗر، کَنو کِنۍ تہِ موزوٗر، کھۄرو کِنۍ تہِ موزوٗر، أچھو کِنۍ تہِ موزوٗر۔ ژٕ چھُکھ گژھٕ دَپان سۄ گژھِ صحت یاب بَنٕنۍ، ایمان لے آؤ جا، چانہِ کورِ بَنے سلامتی۔ سبحان اللہ، سبحان اللہ۔ حبیب یمنی ووت مکہ منٛز میانہِ جوان، دوٚپُن، پٔزۍ پٲٹھۍ حظ چھُ کائناتُک تاجدار۔ مےٚ گٔے یمنس منٛز کوٗر بٮ۪مار، ییٚمِس نہ چھَنہٕ گاش، نہ چھُ کنن بوزُن، نہ چھُ کھۄر تہٕ نہ چھِس اَتھے۔ نہ حظ چھُ مکس منٛز بِہِتھ زانان میانہِ کورِ ہِنٛز حالت۔ اتی پوٚرُن کلمہ رسول اکرم تہٕ گرٕ درٛاو صلی اللہ علیہ وسلم۔ ییٚلہِ پکان پکان گوٚو، گرٕ ووت، یمنس منٛز ییٚلہِ ووت، گرِ دیُتُن کٔرِتھ مکانس دروازس دستک۔ اورٕ درٛایس کوٗر پران پران لا الہ الا اللہ محمد رسول اللہ۔ حبیب یمنیَس ووٚنُکھ یِمو چشمو ووٚن، مےٚ گوٚبراو ووٚنمَے پان، ژٕ نَے ٲسٕکھ پکنٕے تہٕ پکنٲوٕکھ کٔمۍ، ژےٚ نَے اوسُے گاش تہٕ گاش دیُتُے کٔمۍ، ژٕ نَے ٲسٕکھ بوزنٕے تہٕ بوزنٲوٕکھ کٔمۍ، ژےٚ نَے ٲسٕے اَتھے تَتھ آیہِ کَرِ، ژٕے ٲسٕکھ موزوٗر۔ دوٚپنَس، میانہِ بابا، ہا میانہِ بابا، ہا بہٕ کیٛاہ وَنَے، میانہِ حبیب یمنی بلاو بو۔ قالت أتاني آتي في المنام۔ ییٚلہِ حظ مےٚ آرام ترٛوو، راتھ آے، راتھ حظ آے، مےٚ حظ ترٛوو آرام۔ فقال لي إن أباك قد أسلم وإن كنت أسلمت نرد عليك أعضاءك سالمة فأسلمت في منامي فأصبحت كما تراني۔ ییٚلہِ میٲنۍ بابا راتھ آے، مےٚ حظ ترٛوو آرام، خوابس منٛز گوٚم کُستام جوان جلوٕ گر۔ سبحان اللہ۔ روے تہِ وٕچھمس تابان، زوٗنہِ پٲٹھۍ وٕچھمس روے تابان۔ یُتھ اوسُم نہٕ چمکوُن زانٛہہ کانٛہہ شخصا وٕچھمُت۔ تٔمی دوٚپ، میٲنۍ گوٚبرا، مٲلۍ پوٚرنَے کلمہٕ، ژٕ تہِ پر کلمہٕ۔ سبحان اللہ۔ اے گوٚبرا، مٲلۍ پوٚرنَے کلمہٕ، ژٕ تہِ پر کلمہٕ۔ اہن حظ، میانہِ محبوب صلی اللہ علیہ وسلم، گوٚبرا، کلمہٕ پر تہٕ بیدار گژھ، ژٕ گٔیکھ ٹھیٖک۔ ژےٚ دِژٕے شفاعتٕچ بشارت رسول کریمن۔ اللہ اکبر۔ ییٚلہِ أمۍ مٲلِس بیان کوٚر، دوٚپُن، میانہِ بابا، ییٚمۍ ژٕ کلمہٕ پرنووُکھ، سُے آو مےٚ خوابس منٛز تہٕ بہٕ تہِ پرنوونس کلمہٕ۔ دوٚپُن، میانہِ بابا، ییٚلہِ ژٕ کلمہٕ پٔرِتھ درٛاکھ، مےٚ تہِ پوٚر خوابو منٛز کلمہٕ۔ ییٚلہِ بہٕ بیدار گٔیَس، نہ اوس مےٚ موزوٗرۍ لنجرٕے کُنہِ، نہ اوس، یعنی چشمن ہُنٛد گاش تہِ گوٚو ٹھیٖک، اَتھٕ تہِ گٔے ٹھیٖک۔ از عنایت جناب محمد رسول اللہ۔